الشیخ فی طالبہ کالنبی فی امتہ۔ نبی گوٚو سُہ یُس بٔڑیو نِش پتھ لگہِ، ییٚتٮ۪ن پیغمبر گوٚو سُہ یُس پیغام واتنایہِ نبیَس پیغمبرس۔ بیٚیہِ بیٛاکھ حدیث شریف چھُ کہِ طٲلب کیٛاہ چھُ مُرشِد نِوان؟ الطالب فی یدی الطالب عند المرشد۔ الطالب عند المرشد کما الطالب عند المرشد کما میت فی یدی الغاسل۔ کما میت فی یدی الغاسل۔ طٲلب چھُ مُرشِد سٕنٛدٮ۪ن اَتھَن منٛز تیُتھُے، یُس مُردٕ چھُ أکِس سرٛانہٕ کٔرِتھ۔ یوکُن پھِرِتھ ووٚتمُت۔ اچھا، بیٚیہِ بیٛاکھ حدیث مُبارک چھُ تحت العرش کنز۔ تحت العرش کنز۔ مفتاحها لسان الشعراء۔ عرشس تل چھُ خزانہٕ، تَمِچ کُنٛز چھےٚ شٲعرن ہٕنٛز زٮ۪و۔ تحت العرش کنز مفتاحها لسان الشعراء۔ بیٚیہِ فرمٲیتو یہِ حدیث قدسی، یُس زَن وٲنٛسہِ کرنہِ سُنٛد مُلاقاتَس سۭتۍ آمُت حضوٗر صلی اللہ علیہ وسلم۔ تِم ٲسۍ آمٕتۍ مٲنٛسہِ کرنہِ حضرت جناب رسول اللہ سٕنٛدِس مُلاقاتَس، تَتہِ ٲسۍ نہٕ تِم کینٛہہ۔ تَتہِ دوٚپُکھ، تِمَن گژھِ سلام سٲنۍ تھاوٕنۍ، دوٚپُن گژھٮ۪کھ، سُہ اوس آمُت کرنُک موٗجوٗب اوس۔ پَتہٕ ییٚلہِ تِم آے، کوٚر تِمو عرض، تِمو دوٚپ، کِتھ پٲٹھۍ کوٚر تۄہہِ؟ اَسہِ حظ وُچھ یِتھ پٲٹھۍ۔ تہٕ تِمو ووٚن، تِم درٛاے تَمہِ مُژرٲوِتھ اَپٲرۍ۔ دوٚپُکھ، بویہِ خۄدٲیی یِوان۔ بویہِ خۄدٲیی چھِ اَپٲرۍ یِوان۔ اگر تِمن لٔگۍ پَتہٕ صحابہٕ دوٚپ، تِمو وُچھ، تِمو چشمانہِ مُبارکو وُچھ سُہ، تِم پیٚیہِ اَسہِ پٮ۪ٹھ، سانہِ پیٚیہِ تۄہہِ پٮ۪ٹھ، زَن تۄہی وُچھ۔ ٹھیٖک چھا؟ اچھا، بیٛاکھ چھُ یہِ نٮ۪مازِ منٛز، تۄہہِ منٛز کُس پَرِ یہِ نٮ۪ماز؟ تۄہہِ منٛز کُس پَرِ نٮ۪ماز؟ یۄس نہٕ خیالٕے گژھِ۔ یِمو چھُ۔ ہُم چھِ پَران، یِمو دوٚپ، مما کَم سَنا موٗجۍ ہُنٛد آسہِ۔ ییٚلہِ پٔزِس پوٚک، دوٚپ خیال، دوٚپ، اَسہِ دوٚپ، کَمہِ موٗجۍ ہُنٛد آسہِ۔ یہِ تہِ ٲس اَکھ نٮ۪ماز۔ بیٛاکھ نٮ۪ماز ٲس، بیٚیہِ یِم تَمہِ نٮ۪مازِ نِش فارغ سَپٕدۍ۔ خوٗنی وُچھُکھ سجاد گوٚمُت۔ خوٗنی گوٚمُت سجاد۔ دوٚپُکھ، یہِ کیٛاہ؟ دوٚپُکھ، تۄہہِ چھِو حظ تیٖرٕ پھل آمٕتۍ۔ تِمَے کٔڑِو۔ تَمہِ کُس خوٗن چھُ؟ ہُتہِ ٲس نٮ۪ماز۔ یہِ کَتھ کوٚرُکھ عرض علی مُرتضیٰ؟ آ۔ ہُتہِ ٲس نٮ۪مازٕے، یہِ تہِ ٲس نٮ۪مازٕے۔ اَتھ چھُ پھیرٕ واریاہ۔ ہُہ نٮ۪ماز بیٛاکھ سلوٗکٕچ، ہُہ چھُ بیٛاکھ شریعت۔ دوٚپُن، وۄنۍ چھُ مےٚ یہِ عرض، تۄہہِ فرموو یہِ بار بار مےٚ نِش، بہٕ اوسُس مولوی احمد صٲبٕنۍ یا یوسف صٲبُن سلوٗکُک واز۔ مےٚ چھُ پوٚرمُت یہِ سلوٗکٕچ وَتھ، خبرا کیٛاہ چھَم۔ یہِ لفظ سلوٗک، اَتھ کٔرِو تُہۍ تشریح، سلوٗک کَتھ؟ سلوٗک گوٚو وَتہِ پَکُن۔ اَہَن حظ، کَتھ وَتہِ؟ تیٚلہِ کیٛاہ گوٚو؟ طریٖقت چھِ وَتہِ۔ طریٖقت چھِ وَتہِ چھِ وَنان سلوٗک۔ أتھۍ مُتعلِق ٲسۍ تِم واز۔ طریٖقت چھِ وَنان وَتہِ۔ اَہَن حظ۔ سلوٗکٕچ وَتھ گٔے ہۄ۔ کۄس؟ یۄس راہِ نبیِچ وَتھ چھےٚ، سۄ گوٚو شریعتٕچ وَتھ، سۄ چھِ بیٛاکھ۔ سۄ چھےٚ شریعتٕچ بیٛاکھ۔ سۄ گوٚو امرِ معروف نہی منکر، تَتھ منٛز چھُنہٕ کینٛہہ۔ تَتھ منٛز چھُنہٕ کینٛہہ۔ یہِ چھُ وَنان اَتھ کلامَس اَندَر دَپان، احمد صٲبِس کلامَس منٛز چھُ طریٖقت گوٚو طریٖقہِ نبی صلی اللہ علیہ وسلم۔ طریٖق کیٛاہ گٔے؟ طریٖقہٕ گوٚو پَنٕنۍ پَنٕنۍ مُرشِد آسہِ روٗدمُت یِتھ پٲٹھۍ بیٚہہ، دُزانو بیٚہہ، چار زانو بیٚہہ، فلٲنۍ وقتہٕ کر، نٮ۪صفہٕ شبس کر، صُبحن کر۔ ٹھیٖک؟ یہِ تُلہِ تٔتی۔ وۄنۍ چھُ مےٚ بیٛاکھ عرضا، یہِ چھُ اَڑٮ۪ن جایَن۔ اگر مےٚ غلطی گژھِ، یہِ سُہ زَن گوٚو کُنہِ جایہِ کانٛہہ فقیٖر یِوان، تَمہِ سۭتۍ دَپان کانٛہہ بٮ۪مار آسٮ۪س یا کانٛہہ مریض کینٛہہ آسہِ، اَتھ کیٛاہ چھُ کَرُن؟ دَپان چھُکھ لٲگِو سُہ دِوان۔ کُنہِ جایہِ کانٛہہ ہُہ بوزان تہِ چھُ بہٕ۔ مےٚ چھَنہٕ تِمَن چیٖزَن خبرا وٕنہِ تامَتھ کِہیٖنۍ۔ بوزان چھُس بہٕ مثلاً کُنہِ جایہِ سا آو فلٲنۍ فقیٖر، تٔمِس ہسا اوس یِتھ پٲٹھۍ اوسمُت بٮ۪مار یا کانٛہہ اوس۔ پَتہٕ ووٚن تٔمِس دوٚپُن، لٲگِو سا گٮ۪وُن۔ تہٕ بٔلکہِ تجویٖز فلٲنۍ فلٲنۍ، اَتھ سۭتۍ چھِ اِجازت۔ یعنی مےٚ چھُنہٕ یہِ دٮ۪ماغَس منٛز یِوان، یہِ کیٛاہ چھُ، اَمہِ ساتہٕ کیٛاہ وجہ چھُ آسان، یہِ چھُ وَنان مےٚ گٮ۪وُن، اَتھ منٛز کیٛاہ چھُ؟ یُس یہِ گٮ۪وُن چھُ، یہِ چھُ ابزارِ خۄدا۔ ہُہ چھُ أتھۍ سۭتۍ روزان۔ اَمی منٛز منٛگان شفا ہُمِس بٮ۪مارَس۔ باقٕے کیٛاہ چھُ؟ بیٚیہِ نہٕ۔ یہِ چھا پانہٕ آسان پرٛٮ۪تھ کامہِ سۭتۍ اَتھ منٛز؟ ییٚلہِ زانہِ، ییٚلہِ نہٕ زانہِ، تیٚلہِ نہٕ کینٛہہ۔ ییٚلہِ زانہِ، تیٚلہِ آسہِ کانٛہہ سیوٚد۔ ییٚلہِ نہٕ زانہِ، تیٚلہِ گوٚو ایڈوَرٹایز گژھان۔ ؤلین ہٕنٛز جماعت ٲس بیٚیہِ۔ بانگ گٔیَکھ کَرٕنۍ۔ اگر وۄنۍ یہِ نا کُنہِ جایہِ صوٗفیَن ہٕنٛز جماعت آسہِ بِہِتھ، بانگ گژھٮ۪کھ کَرٕنۍ۔ اگر أتھی پَرَن نٮ۪ماز، کانٛہہ بَنہِ اِمام، تیٚلہِ لٲگِن أتھی۔ اگر نَے، تیٚلہِ کٔرِن ہُہ۔ مہ گٔژھِن اَتہِ، یہِ ہسا یہِ، مہ کٔرِن مُنتشر۔ یِم مہٕ تُلِن نہ یہِ مجلس پٮ۪ٹھ نہ، تشریف۔ تِکیٛازِ یہِ خبر چھا بٔلکہِ اَتھ منٛز گُزریو کانٛہہ۔ یہِ روزِ افسوٗسٕے پَتہٕ۔ نٮ۪ماز یی قضا۔ سر، بہٕ اوسُس یی بیان کران، تُہۍ چھِو شریعتٕکۍ وٕنکیٚس زبردست پابنٛد، یَتھ زَن یہِ چھِ اکثر وقتن چھُو تۄہہِ کوٚرمُت تہجد واریاہَس وقتَس۔ تہٕ باقٕے فقیٖرَن نسبت، یہِ زَن وۄنۍ مےٚ چھِنہٕ وٕچھمٕتۍ کینٛہہ، بوٗزمُت چھُم کہِ وٕنکیٚنَس تہِ چھُس بہٕ وٕچھان تُہُنٛد طریٖقہٕ، یہِ بِلکُل شریعتَس سۭتۍ سۭتۍ، شریعتَس نٮ۪بر نہٕ کینٛہہ۔ تۄہہِ چھُو وَنان۔ کیٛازِ معموٗلی ٲس بِستہٕ بۄکھ چھَنہٕ لٲرِ مجنوٗن اوسمُت پننہِ ہٮ۪وان اوسمُت مجنوٗن۔ لٲرِ بِستہٕ بۄکھ چھِ اوس کران مجنوٗن۔ دَپان ٲسۍ، ہے، اَسہِ چھُ وٕچھ لٲرِ ہٕنٛدِ کوچُک۔ لٲرِ ہٕنٛدِ کوچُک کِنۍ پَکان۔ بیٚیہِ اوس سجدٕ کران اَتھ وَتہِ۔ دوٚپُس، یہِ کیٛاہ چھُ کران؟ مےٚ خبر یَپٲرۍ ما آسہِ پٔتمِس لٲر، أسۍ چھِ سجدٕ دِوان۔ اَتھ پالَس۔ اَکھ پالَس منٛز۔ اَکھ پالَس منٛز سجدٕ۔ یُتھُے گژھِ عاشق۔ یُس اَتھ مٲدانَس منٛز۔ نبی سٕنٛدِس حُکمَس۔ حق۔ مےٚ چھُ وٕچھنَس اندر آمُت، اکثر یِمن دعویٰ چھُ پھۄکُک، تہٕ یِتھَے پٲٹھۍ بانگ تہِ پران، نٮ۪مازِ ہُنٛد وقت تہِ واتان، فرصت تہِ آسان، مگر ترک۔ حتاکہِ تُہُنٛد یہِ بار بار یہِ بار بار من ترک الصلاۃ من تارک الصلاۃ ہٕنٛز حالت چھِ نصیب کفرس منٛز۔ بلکہِ چھُ مےٚ یہِ پوٚرمُت کہِ اکھ عٲلِم اوس، سُہ اوس برابر وُچھو اتھ حدیثس 30 ؤرین غور کران، یہِ سختی چھا حضور صلی اللہ علیہ وسلم نمازِ ہٕنٛز فرمٲومٕژ۔ یوٚتتھ تامَتھ تٔمِس اوس شک سپدان، نعوذ باللہ، یہِ آسیا۔ پتہٕ وُچھ تٔمۍ قرآنِ مجیدس منٛز آیہِ کریٖم، تتھ منٛز کوٚرُن، "وَأَقِیمُوا الصَّلَاةَ وَلَا تَکُونُوا مِنَ الْمُشْرِکِینَ۔" تارک الصلاۃ چھُ، أمۍ سُنٛد ناوُت چھُ مُشرِکس۔ متعمدن کیٛاہ؟ عمدن۔ کیٛاہ پَران کوٚر یہِ؟ عمدنٕے اَتھ کیٛاہ تارکِ صلات، اَتہِ کیٛاہ، أمِس چھا کینٛہہ عمدن اگر ترٛاوِ۔ عمدنٕے چھِ ترٛاوان۔ ییٚمہِ ساتہٕ برابر آسہِ۔ ہاں؟ آسٮ۪س رفتار۔ تَتھ سٕنٛدِ خٲطرٕ ما چھُ یہِ حُکُم؟ بہٕ چھُس تی وَنان، یعنی زَن تیٚلہِ چھُ یہِ عمدن گژھِ نہٕ ترٛاوُن۔ عمدن ترٛاوِ نہٕ کانٛہہ۔ اگر ترٛاوِ، سُے گوٚو مُشرِک۔ یَپٲرۍ چھُس ارشادِ بٲری، "إن الصلاة تنہى عن الفحشاء والمنکر۔" اَتھ مُسلمانَس پٮ۪ٹھ گژھِ نا، مُسلمان چھِ اَتھ پٮ۪ٹھ ایٖمان آسُن کہِ نٮ۪ماز، اے اِنسان، یہِ نٮ۪ماز بچایہِ ژےٚ پرٛٮ۪تھ بُرٲیی۔ یہِ شرس سۭتۍ تہِ والہِ نہٕ۔ نٮ۪ماز حظ؟ ہاں۔ ییٚلہِ نہٕ رفتار آسہِ۔ ٹھیٖک حظ چھُ، مگر صحت مند ییٚمہِ ساتہٕ آسہِ۔ صحت مند آسہِ، تَمہِ ساتہٕ چھُ صحت مند روزُن، تَمہِ ساتہٕ چھُ ٹایم۔ تَمہِ ساتہٕ کیٛاہ چارٕ چھُ؟ اچھا، تُہۍ چھِو روزن ہٕنٛدۍ پابنٛد ٲسۍ؟ اوسُس بہٕ روزن ہٕنٛدۍ پابنٛد۔ تۄہہِ چھُو نا پَتہ صوم صلات ما پھٕٹرووُ؟ آ۔ ہاں؟ اچھا، تَتھ سۭتۍ گژھِ نہٕ۔ یہِ ٲسۍ نہٕ یِوان دَمَس، مگر چھِ دَوہَن۔ کیٛازِ یہِ چھُ مےٚ سخ مگر۔ اگر بہٕ بے نمازا چھُنہٕ تِمو پھٕٹرومُت گردن دِنۍ، دوٗرِ تھاوَس بہٕ گردنٕے۔ مگر اَکھ نصیحت تۄہہِ کوٚرمو اَکہِ دۄہ، ہیٚرِ اوس سُہ ڈاکٹر بشیٖر، ییٚمِس سُنٛد بوٚڑ افسر اکھ۔ تٔمِس اوس شاہ اَسہِ یاد، تۄہہِ اوس کوٚرمُت تَمہِ پَتہٕ تَمہِ ساتہٕ کہِ اَتھ کھٮ۪نَس مُتعلِق کھٮ۪ن سا گژھِ، کھیوٚن گژھِ اِنسان سُنٛد کَم۔ یہِ چھُ عقلہِ تہِ کران ضٲیع۔ یہِ چھُ مُردٕ بناوان۔ دِل چھُ بناوان مُردٕ۔ اہن حظ۔ ییٚتہِ پٮ۪ٹھ کَنہِ یہِ فرق خۄطبہٕ کِتاب سۭتۍ آسان۔ یہِ حظ لوٚگ مےٚ یہِ تُہۍ فرماوان چھِو، یہِ گوٚو وۄنۍ وٕچھان کِتاب۔ اوٚتام زَن ٲس نہٕ أچھَن یہِ پردٕ دوران۔ یی تُہۍ فرماوان چھِو، کِتاب چھَم یی برونٛٹھ کَنہِ، کلام اللہ پٲٹھۍ۔ نظر اگر دِوان چھِ سرسٔری، ژَنان اوسُس۔ یہِ گژھِ حمال بَنُن غذا أمۍ سُنٛد۔ یہِ گژھِ غذا حمال بَنُن۔ أمِس لَڑُن پیٚیہِ۔ یہِ کَتھ مُتعلِق چھُ دانہو فرمومُت، سوٲری گژھِ آسٕنۍ سوار سٕنٛدِ کھۄتہٕ کمزور۔ اگر سوٲری زورٕ ور ٲس، یہِ بَنہِ بے لگام، أمِس سوارَس یہِ خبر کَتٮ۪تھ چھۄمبنہٕ۔ روحَس پٮ۪ٹھ گژھِ قوبوٗ آسُن۔ اچھا، مُجا۔ حضرت سُنٛد کلام تصدیٖق سپدان۔ تۄہہِ فرمووُ یِتھ پٲٹھۍ کٲشِر پٲٹھۍ، یہِ چھُس بہٕ وۄنۍ وٕچھان، قال جلال الدین البلخی رومی فی الوصیۃ اوصیکم بتقوی اللہ فی السر والعلانیہ وبقلۃ الطعام وقلۃ المنام وقلۃ الکلام۔ فرماوان جلال الدین رومی رحمۃ اللہ علیہ وصیتن منٛز، بہٕ چھُس تۄہہِ وصیت کران خۄدایَس کھوژنٕچ پوشیدٕ پٲٹھۍ تہِ تہٕ نٔنۍ پٲٹھۍ تہِ۔ نٮ۪نٛدٕر تہِ کم، کھیوٚن تہِ کم۔ آ، بیٚیہِ، وبقلۃ الطعام، غذا گژھِ کھیوٚن کم۔ وقلۃ المنام، نٮ۪نٛدٕر تہِ گژھِ کرٕنۍ کم۔ وقلۃ الکلام، بیٚیہِ گژھِ کلام تہِ کم۔ یی فرمووُ تۄہہِ کِہیٖنۍ۔ وۄنۍ گٔے تَنہٕ تہِ 2 ؤری، وۄنۍ گٔے تَنہٕ تہِ 2 ؤری۔ یعنی یِتھ پٲٹھۍ ییٚمہِ ساتہٕ تۄہہِ یہِ فرمووُ، الشیخ فی طالبہ کالنبی کامتی۔ مےٚ گوٚو نعوذ باللہ یِہوٚے تبرک۔ یوٗت چھا پیٖرس طاقت؟ جنابِ عالی، اَمہِ پتہٕ چھُ اَسہِ هو الذی یعبد اللہ ولا یجد لأحد وجہا۔ اصل فقیٖر گوٚو سُہ یُس عبادت اللہ تعالیٰ سٕنٛز کران، بیٚیہِ چھُنہٕ ذلیٖل کران کٲنٛسہِ نِش پنُن پان۔ یدعون ربہم بالغداۃ والعشی یریدون وجہہ۔ تِم چھِ منٛگان پننِس رۄبس صُبحن تہٕ شامن۔ خیال چھُکھ آسان تِہنٛدی ذاتِ پاکُک۔ پوٚز فقیٖر گوٚو سُہ یُس بے نیاز سپدِ پننِس رۄبہٕ سٕنٛدِ خٲطرٕ۔ الفقیر الصادق قد یسأل وقتا۔ پوٚز فقیٖر چھُ گاہے منٛگان لوٗکن ضروٗرت وقتہٕ، گاہے نہٕ۔ وۄنۍ چھُ اللہ تعالیٰ سٕنٛز قدرت۔ یہِ چھُنہٕ تھوٚومُت خۄدایَن تۄہہِ قۄدرَتَن وقت جٲری کٔرمٕژ۔ پرٛٮ۪تھ کانٛہہ عٲجِز آسان کہِ اَسہِ اوٚن کینٛہہ ؤنِتھ، یہِ گوٚژھ پیش، یہِ گوٚژھ تسلیٖم کَرُن۔ ختَس چھُ أنٛدرۍ کِنۍ گژھان۔ یہِ گوٚو اللہ تعالیٰ سُنٛد فضل، بیٚیہِ متوکل پٔزۍ پٲٹھۍ خۄدایَس پٮ۪ٹھ پوٗرٕ بھروسہٕ۔ یہِ چھُ وۄنۍ اَصٕل گژھِ بہتر بَنہِ مےٚ اَصٕل پٲٹھۍ۔ تہٕ یہِ تہِ چھُ مےٚ ییٚتھۍ اَندَر وٕچھمُت یہِ الشيخ في طالبه۔ وۄنۍ چھُ لفظ ہیر پھیر رٲویَس، اَتھ اَندَر چھُ الشيخ في طالبه كالنبي في قومه۔ قوم تہٕ اُمتی گوٚو برابر، اَتھ چھَنہٕ فرق کینٛہہ۔ اُمتی چھُ آسان قوم، قوم چھُ آسان اُمتی، اَتھ چھَنہٕ فرق۔ یعنی برابر یہِ تۄہہِ کوٚروٕ، اَتھ چھَنہٕ فرق۔ بیٚیہِ چھُ مےٚ تُہٕنٛدِ زبٲنی بوٗزمُت بار بار کہِ تۄہہِ نِش اَتھ اَندَر چھِ دھوکہٕ تہِ لگان یِمَن نقلی فقیٖرَن نِش، یَتھ زَن تۄہہِ فرمووُ، القبر رأس الذنوب، قبر چھُ گۄنہَن ہُنٛد کھتہ۔ یہِ سَپُد مےٚ بار بار تحقیٖق، ییٚمہِ ساتہٕ مےٚ کینٛہہ عرض کوٚر، اوسوٕ تۄہہِ مرضی پَنٕنۍ ادا، زانٛہہ ووٚنمو نہٕ غلط۔ چھُنہ یِتھ پٲٹھۍ کورِ گوٚبرَس پَرُن آسہِ، تحقیٖقات کَرِ، تِتھۍ چھِ، کیٛاہ چھِ، شریٖف چھا، کمیٖن چھا، یِتھَے پٲٹھۍ پیٖر کَرنَس تہِ کَرُن تحقیٖقات۔ کیُتھ چھُ، کیٛاہ چھُ؟ اگر یہِ گُمراہ اوس، عمر کَرٮ۪س گُمراہ۔ ٹھیٖک حظ چھُ، مےٚ اوس پَنُن بخت اَصٕل۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ بہٕ تۄہہِ ووتُس، تۄہہِ فرمووُ، مےٚ چھَنہٕ یہِ سَمجھی۔ مےٚ کوٚر پَتہٕ قۄدرَتَن عین الیقین اظہار۔ سۄ گٔے دوٚیِم کَتھ۔ بیٚیہِ کیٛاہ سَر گوٚو مےٚ یہِ، ییٚمہِ ساتہٕ تۄہہِ مےٚ مثلاً کینٛہہ فرمووُ، تَمہِ پَتہٕ اگر تَتھ منٛز گوٚو 20، 25 گوٚو، تَمہِ پَتہٕ ٲوٕم شامَس، ہے، یِتھ پٲٹھۍ کَر، گوٚو نا مےٚ سَرٕ پانَے؟ ہاں؟ توٚتام اوسُس بہٕ وٕچھان، قسمِ خۄدا، فقط پان۔ مےٚ اوس یہِ دِل پَنُن، تھوڑا بہت ٲسٕم پَنٕنۍ لایٹ أچھَن منٛز، کیٛاہ گژھِ، یہِ کیٛاہ چھُ، یہِ چھُ سورُے غلط۔ یعنی اوس نہٕ مےٚ یہِ خیال، یعنی مےٚ چھُ پٔزۍ پٲٹھۍ خۄدا سُنٛد گواہ۔ کینٛژھا تُہۍ مےٚ وَنان چھِو، یِتھ پٲٹھۍ نہٕ سنٛگ تراش کَنہِ چھُ کھَنان، اَتھ چھُ برابر یی، یِتھَے پٲٹھۍ چھُ مےٚ کھَننہٕ یِوان یہِ۔ تۄہہِ یِمَن حضراتَن نِش تۄہہِ حٲصِل کوٚرمُت یہِ کینٛژھا گوٚمُت، اللہ تعالیٰ۔ تُہۍ فرمٲیتو تِہِنٛدۍ اسماءِ گرٲمی گۄڈٕ پٮ۪ٹھَے۔ مگر بَڑِ پَہَن۔ گۄڈٕ اوس کَبہٕ صٲبِ لون۔ کَبہٕ صٲبِ لون۔ دِلی پورَس آو۔ یِہٕنٛز سرپرستی کۭتِس کالَس تۄہہِ روٗز؟ واریاہَس کالَس۔ واریاہَن ؤرِیَن۔ مےٚ گوٚژھ اوس تٔمِس بہٕ قرضہٕ تٔمِس، تِم 14 یا 15 وُہُر۔ تُہۍ ٲسِو تَمہِ ساتہٕ 14 وُہُر، ییٚمہِ ساتہٕ یہِ تۄہہِ حٲصِل کوٚرمُت۔ اچھا۔ تَمہِ پَتہٕ کُس چھُ اَمہِ پَتہٕ دوٚیِم؟ دوٚیِم اوس رسول بَٹہِ وازٕ پورہ۔ رسول بٹ اوس تٔمِس ناو۔ وازٕ پورہ۔ آ۔ سُہ اوس شٲعر؟ نہ۔ اچھا۔ سُہ اوس یہِ اما قۄطب۔ آ۔ اچھا، یہِ ما تۄہہِ خیال کہِ تٔمِس وٕچھو؟ تَس۔ کَبہٕ صٲبُن چھا خیال تَس کُس اوس؟ کَبہٕ صٲبُن چھُو خیال تَس کُس اوس؟ کَبہٕ صٲبَس اوس پیٖر محمد صٲب سراج۔ محمد صٲب سراج۔ تِم کَتِکۍ؟ تاشوان۔ تاشوان۔ یُس اوس سُہ چھُ گوٚو گام اَکھ یُس سُہ۔ سُہ تہِ اوس۔ ہلال یارُن کُس روٗد؟ تَتھ اوس یہِ تۄہہِ سرپرستی۔ تَتھ منٛز تہِ اوس بہٕ گوٚمُت۔ اچھا، تَتھ بیٚیہِ گوٚو ناگوم۔ ناگوم۔ آ۔ اِفرازار۔ عزیٖز یوٗسُف۔ تَس نِش اوس کینٛہہ۔ رحیٖم صٲبُن تام۔ آ۔ ٹھیٖک۔ تَس نِش تہِ اوس کینٛہہ۔ کم زیادٕ تہٕ اوس۔ اچھا، یہِ چھُ محمد غنی بیٛاکھ۔ محمد غنی گوٚو جموں کٔدلُک۔ کُس؟ نروے اوس وانٛگن۔ نروے۔ تٔمۍ کوٚر اورَے آو۔ سُہ اوس کُبروی خاندانُک۔ کُبروی خاندان۔ تٔمۍ کوٚر مےٚ اورَے ختم۔ یعنی بِنا محنت چھِنہٕ کٔشیٖرِ نہٕ کانٛہہ چیٖز۔ یِتھَے پٲٹھۍ یَتھ تہِ حوالہٕ، یَتھ تہِ یِم تَتہِ۔ قٕسمتٕے چھِ۔ مگر کوتاہ طلب چھُ کران۔ بہٕ اوسُس بیکار دربدر۔ مگر دَپان حظ، چالاک تہِ زبردست لامُت۔ یہِ اوس نہٕ کہِ وانٹس منٛز بیٚیہِ کٲنٛسہِ اَتھِ اَتہِ کِنۍ تہِ۔ اَہَن حظ، 6 گٲنٛٹن لگاتار چھا روزُن کِنہٕ وُنیُن دۄہ کامہِ اندر؟ یِہوٚے چھِ تُہٕنٛز کَتھ، وٕنکیٚنَس فقیٖر یِم چھِ، وظٲیِف چھِ ژور ٲسِتھ، کٲنٛسہِ اوس تَتھ، کٲنٛسہِ اوس کُن، گوٚو فقیٖر۔ تُس کٔمِس، بہٕ چھُس کٔمِس شرط، بہٕ کیٛاہ کَرٕ؟ وۄنۍ چھِ اوترٕ چھِ دٔلیٖل تہِ اَسہِ یِم وَنان، تُہۍ ٲسِو تَمہِ دۄہ سَخ ناٹھیٖک۔ مےٚ گوٚو تورٕ سَخ طرف۔ یِمَے، اَمہِ لٲنہِ سارنٕے ہٕنٛدۍ ناو۔ اینڈَس پٮ۪ٹھ ووٚنُکھ، وۄنۍ یُس سَمد نیرِ، سُہ تہِ درٛاو بیٚیہِ داج پٲنی منٛز۔ وۄنۍ چھِ ٲخری کِرت۔ سُہ ہسا چھِ کیٛاہ چھِ مرن گژھان فقیٖر عبدالقادر۔ تِہی دستانِ قسمت را چه سود از حبهٔ کامل، خضر را آب حیوان خورد برون آرد سکندر۔ تشریح کٔرِو۔ یعنی ییٚمِس قٕسمت پنُن آسہِ نہٕ صحیح، رہبر کامل کیٛاہ کرِ؟ قٕسمت گژھٮ۪س آسُن، ہُہ تہِ گژھٮ۪س مہربان۔ تی وَنان چھُ یی۔ تہِ ووٚن نہٕ مےٚ، تِم چھِ وَنان یی۔ تہٕ مےٚ ووٚن ما چھُ تۄہہِ، یعنی تۄہہِ نِش چھُ برونٛہہ کَنہِ یہِ، یعنی یہِ وَگُن چھُ یِتھَے پٲٹھۍ چھُ تۄہہِ میون حال سورُے برونٛہہ کَنہِ۔ بہٕ یہِ کینٛژھا وٕچھان چھُس، تُہٕنٛزِ مہربٲنی سۭتۍ، تَتھ دیُتوٕ تۄہہِ مےٚ تسلا۔ ییٚمہِ تسلا سۭتۍ بہٕ رَژھ برونٛہہ برونٛہہ پَکان۔ مےٚ مُتعلِق کیٛاہ چھُ تُہُنٛد خیال؟ خۄدا چھُ وٕچھان۔ بیٚیہِ کیٛاہ؟ بیٚیہِ کیٛاہ؟ پَتہٕ وضاحت ہٮ۪کَن کٔرِتھ۔ وضاحت۔ مگر بہٕ چھُس یہِ چھُ عٲلی شُکُر گُزار تُہُنٛد، اَتھ چھُ مےٚ خۄدا گواہ۔ مےٚ اوس نہٕ خیال یِتھ نہٕ آسہِ مےٚ تُہُنٛد کرم۔ یہِ بہٕ وٕچھان اوسُس باقٕے حال 10 10 20 ؤری، 30 30 ؤری، 40 40 ؤری۔ تَتھ چھِ برعکس مےٚ کۭژاہ چھِ۔ ٲخٕر دارِ فٲنی، ییٚتہِ چھُ نیرُن۔ ییٚتہِ چھُ نیرُن۔ نیک بدٕے یوت آسہِ۔ اہن حظ، یِم کیٛازِ چھِ پَتہٕ خٲلی کران؟ اوترٕ روٚٹُس بہٕ أکۍ دوٚپُن، 4 ؤری وٲتۍ مےٚ لگاتار۔ پَگاہ چھِ وَنان، ووٗنٛٹہٕ ژوٗرا، گَبہِ ژوٗرا، دَفا گٔژھِتھ۔ آسن تٔمِس سۭتۍ۔ ییٚلہِ پانہٕ ووٚن پَتہٕ، وۄنۍ چھُ شورٕ زٔمیٖنَس پٮ۪وان پھل وَوُن۔ سُہ کھیٚیہِ۔ گوٚو چھُ تۄہہِ ذہنَس اندر زٔمیٖن۔ زمیٖنے شورٕ سُمبل برنے آمد۔ تہٕ تخمِ عمل دائما گرداں۔ نِکوٗیی بابدا کز بن چنان است کہ بد کردن بجایے نیک عمل۔ تیوٗت گۄناہ چھُ نیکَس بد کَرُن، یوٗت بدس نیک کَرُن۔ سُہ چھُ کِتابَن ووٚن، مےٚ ووٚن۔ ہے، طاہر صٲب کَتہِ حظ اوس؟ گَری اوس۔ یہِ تٔمِس اگر ہے تٔمِس سۭتۍ یی پاوٕے، سُہ تہِ گوٚو خراب۔ تٔمِس کیٛاہ یی؟ یہِ گژھِ پۄختہٕ، یہِ گژھِ نیاز۔ نظرِ سۭتۍ یَتھ کیٛاہ یَتھ لَگہِ؟ کیٛازِ أمِس سۭتۍ چھِ أمۍ سٕنٛز قۄدرت آسان۔ اگر أمۍ کینٛہہ غلط کوٚر، گوٚو یہِ برہم تٔمِس۔ ییٚلہِ سُہ برہم گوٚو، یہِ پیٖر کھۄتہٕ چھُ یہِ پیٖر بہتر۔ یہِ چھُ اَپارِ کِنۍ گوٚمُت جمٲعتی توازن، تٔمۍ اوس کیٛاہ تام ووٚنمُت، جمٲعتی تام۔ یِمن کیٛازِ چھُنہٕ پَتہٕ یہِ مسلہٕ ٹھیٖک کران؟ یہِ ووٚنمُت۔ اَتھ چھُنہٕ پَتہٕ علاج اَتھ۔ تۄہہِ پانہٕ تہِ ٹھیٖک نہٕ کینٛہہ، تۄہہِ یِم زَن اَمہِ قٕسمہٕ خراب نِتۍ تہِ اَز یِم زَن باقٕے مُرشِدو خراب ٲسۍ، تِم تہِ کٔرِو ٹھیٖک۔ مےٚ چھُنہٕ یادٕے۔ ہہ؟ مےٚ چھُنہٕ یادٕے۔ یہِ گوٚو مےٚ یادٕے۔ تٔمۍ بُلے پانہٕ ووٚن، دوٚپُن، بہٕ اوسُس خراب۔ آ، سُہ ووٚن۔ آ، سُہ تہِ گوٚو اَکھ۔ ہہ؟ سُہ اوس گوٚمُت خراب۔ پَنُن طالع آسان۔ ہے، بہٕ چھُس نا ٹھیٖک، باتھروٗمَس منٛز۔ وٕچھو، اَز کَل چھِ اَلمارِ منٛز یہِ وٕچھان۔ یَس بوز، اَتھ چھُ أچھ کُن مَس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس، نستہٕ ٲس بَس تھَو کَر تھَس تھَس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ پنجہِ سۭتۍ دَس سا ڈنجہِ تھاو دِل، ژنجہِ پتہٕ ژنجہِ نیرِ مال قٲبِل، رنجہِ محنت نِیہِ گنجہِ مجلس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ ژٕ تہِ تھاو ڈونہِ سۭتۍ ڈونہِ شٲمِل، ذِکرِ حق تُہُنٛد کوٚر پران کٲمِل۔ سخ روز سخی تلہٕ وٕچھ کھس وس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ روز کسبِ خود کر جایہِ تنہا، بوز ژوٗنٛٹھۍ کتہِ نِشہِ الا اللہ۔ سوز تَمہِ کُے کھن منٛز بدنس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ کر رٔٹۍ ککرِ بند وگلا کم، ورق یی دۄن لٹہِ چار محکم، برسر تارٕ دٔج پۄختہٕ لٲگۍ زٮ۪تھ، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ مۄچھِ دٔج مۄچھِ منٛز سچہِ پٲے رٹھ، وچھِ تلہٕ دوٗنۍ یی پرٛٮ۪تھ موٗنہِ ژھٹھ، لچھِ بوٚد زنٛگہٕ میلہِ یکسانس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ شِتھرن لِتھُر دیوٗ مِترن سر، کرنٕے کر نِتھٕر نِتھرن کر، سترن پٔرۍ پٔرۍ ژلی وس وس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ نوٗن دِتھ نوٗن گل برونٛٹھ کنہِ تھاو، بیوٚن بیوٚن یی کرکھ تی سوٚمبراو، زوٚن تھاو نفع تہٕ نۄقصان۔ دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ مال چھُے امانت رچھ ہردم، زال نفسُک نہٕ کری برہم، حال کال چون کھسہِ میٖزانس تولنَے۔ دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ خلوت سُکھ دن خلوت گاہ، وٕچھنس تہٕ بوزنس چھُے مولا، بیول یُس ووکھ تیُتھ پھل لونہس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ خاک خار کھسہٕ نِش مال کر صاف، گراکس منٛگ سہو خطرس معاف، صاف بن مالکاس ٲییٖنس، صاف بن ملکاس ٲییٖنس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ بہٕ چھُس ڈوٗنۍ تَے بہٕ چھُس کمان، بہٕ چھُس ژوٗنٛٹھۍ کَرِ موٗنۍ لونان، بہٕ چھُس اَکثر پرٛٮ۪تھ جِنسَس، دَس ڈوٗنۍ جوٗموٕنۍ سُترَس گَس۔ با پیٖر اِنسان چھُ با مشقت، تٔسۍ تَگہِ بوزٕنۍ درویش کتھ۔ بے پیٖر ویٖرٕ منٛز دٔریاوس، دَس ڈوٗنہِ ڈوٗنہِ کھٮ۪س۔ ترٛیٚکھ عشقٕنۍ بوز کر محنت، نیک نٲمی چھے بیکھ دولت۔ شیخ بوٗلۍ عبدالاحد زرگرس، دَس ڈوٗنہِ ڈوٗنہِ سُدھرس۔ بس گوٚو رَس گوٚو عشقُن مَس، دَس ڈوٗنہِ ڈوٗنہِ سُدھرس۔ نَس ٲس بَس کر ٹھس ٹھس، دَس ڈوٗنہِ ڈوٗنہِ سُدھرس۔ خدایی جسم گوٚو۔ بہٕ کَرٕ حظ تھپھ۔ اَتہِ حظ کیٛاہ ووٚن؟ شُکر حظ۔ الله نور السماوات والأرض۔ اَمی نوٗرٕ منٛز آو یہِ۔ پرٛٮ۪تھ کانٛہہ چیٖز، نفی مُنکر، امری معروف، اَمی نوٗرٕ منٛز۔ لہذا ہُہ چھُ نوٗرٕے، یہِ تہِ چھُ نوٗر۔ گاہے چھُ نوٗرَس بَنان نار، گاہے چھُ نارَس بَنان نوٗر۔ یہِ چھُ بَنُن۔ ییٚمہِ ساتہٕ سونٛچو أسۍ، خۄدایا، خۄدایا، مےٚ چھا یہِ؟ بی بی وَنہِ یہِ۔ أسۍ چھِ مالٕے۔ حضرت واقعہ خانسر اوس ییٚتہِ اِمامت اوس کران، اَمہِ اوس صٲحِب اِمام صٲب صاحبَس معنی۔ سُہ جایہِ سٲری بسان۔ گۄڈٕ اوس کیٛاہ تام نٮ۪ماز ٲس پٔرمٕژ تہٕ یہِ اوس نیٚبرٕ کنہِ۔ مےٚ چھُ تٔمۍ ووٚنمُت، "ہے، پٔرِو حظ نٮ۪ماز؟" دوٚپُس، "حضرت، مےٚ پٔر نٮ۪ماز۔" دوٚپُس، "تٔمۍ سٕے خۄدایَس خٲطرٕ تہٕ پَرٕ خۄدایَس کُن۔" یہِ چھُ اَتہِ عبادت کران، چھُ کُنہِ ساتہٕ نہٕ جوازیت اَمِچ آسان، تٔمۍ کٔر ژھۄپہٕ۔ دوٚپُن، وَن سا چھُس نہٕ أمِس خۄدایَس پرستش کران، یُس خۄدا صٲب حُکُم۔ یہِ گوٚو أمِس سۭتۍ۔ درٛاو اَتھ یہِ۔ کیٛاہ؟ دلالت چھِ حق تہٕ پوٚز۔ بہٕ اوسُس پانہٕ عاشق، بہٕ اوسُس معشوق۔ لہذا کٔرِو تیٚلہِ أمِس دوٚپنَس کیٛاہ؟ پوٚز وٕچھُن تٔمِس مگر أچھ۔ تۄہہِ ہسا آیو رقم۔ سُہ ہسا چھُ اَسہِ عبادت۔ ییٚتہِ چھُ اگر کٲنٛسہِ میٲنِس معشوقس لوٚگ وٕچھِ، تَس کَڑِ أچھ۔ لہذا چھُ کٲنٛسہِ آسان لۄکٕٹ لٔڑکہٕ اَنان۔ سُہ چھُنا ٹوٹھ آسان۔ اگر أمِس کانٛہہ واتناوٮ۪س تکلیٖف کُنہِ قٕسمہٕ یا کینٛہہ کَرٮ۪س، ہُمِس کوٗتاہ مَزٕ لَگان۔ تاپہٕ جگر چھَنہٕ کَتھٕے، ییٚلہِ وۄنۍ معشوق آسہِ، یِہوٚے آسہِ وٲحِد، أمِس ہیوٗ آسہِ نہٕ ثٲنی کانٛہہ کایناتَس۔ یَپٲرۍ آسٮ۪س عاشق، أمۍسٕے کُن وٕچھٮ۪س کانٛہہ۔ نٮ۪ماز۔ پَتہٕ چھِ تِمَے اَپٲرۍ جایہِ وَنان۔ مگر فرزند ٲسۍ یِمَے ناو۔ إنا أعطيناك الكوثر يا رسول الله صلى الله عليه وسلم۔ تُہۍ چھِو نا اَسہِ عطا۔ فصل لربك وانحر۔ پٔرِو نٮ۪ماز خۄداے سٕنٛدِ خٲطرٕ، بیٚیہِ کٔرِو قۄربان۔ بیٚیہِ کٔرِو، بلکہِ چھُ بیٛاکھ معنی اَتھ، بیٚیہِ کٔرِو رفع یدین۔ ہاں؟ یہِ چھِ تِژھ کَتھ حظ، مطلب، کعبہ شریف تہِ چھُ وَسان۔ راتھ چھُ گوٚمُت رسول اللہ صلی اللہ علیہ وسلم مِناہَس منٛز ہسا کٔرِو تُہۍ راتھ۔ وۄنۍ چھُ پَکان، دۄہَس چھُ آسان بۄچھِ سختی چھِ آسان۔ وۄنۍ چھُ واتان مِنا، اوٚت حظ اوس مُزدلفہ۔ مُزدلفہ ییٚلہِ چھُ واتان، میون موضوع وٕنکیٚنَس چھُ واتان۔ ییٖژ تہِ اوس رب العالمین باسہِ، حتیٰ اَمیُک اوس صحابہ کرام عرب جناب رسول کریم صلی اللہ علیہ وسلم، اگر یِمن دستک آسہِ ہے دیُن یِہِنٛدِس حجرے پاکس، درِ پاکس، تَمہِ پتہٕ ٲسۍ نہٕ نہ ژوٚک، نہ ژٔنٛڈ، نہ آواز، نمو سۭتۍ ٲسۍ وایان درِ مُبارک۔ بے ادبی ما گژھِ بار۔ ادا یہِ گٔے اَتہِ ووٚن کٲج وَسُن یہِ قرآنِ مجیٖد یہِ چھُ وحی الٰہی تہٕ موجہِ پَرُن یُس دُنیاہَس پٮ۪ٹھ پہنچان تَمہِ دورٕ پٮ۪ٹھ تَتھ ہدایت لگہِ عمل سورُے۔ وٕنکیٚنَس چھِ کٲشِر یِمو چھِ تَتھ مُشکِل لَگان۔ اَسہِ سَپُد نہٕ یہِ دٔلیٖل۔ ونحن أقرب إليه منكم ولكن لا تبصرون۔ بہٕ ہسا چھُس تۄہہِ خۄدا نزدیٖک، ولكن لا تبصرون، تُہۍ چھِو نہٕ۔ بعض جایَن چھُ ونحن أقرب إليه من حبل الوريد۔ أسۍ چھِ شہادت۔ بہٕ چھُس کران یہِ بوزنا، ییٚلہِ ایٖمان آسہِ۔ حالانکہ یہِ چھُ میٲنۍ زیارت تہِ لالس برونٛہہ کَنہِ بیان کرُن ییٚتہِ۔ حضوٗرو تہِ فرموو صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدِ واجب۔ دلیٖل کران۔ احسان گوٚو، احسان گژھِ عبادت کران، عبادت کران، پتہٕ یہِ کِتھ گژھِ؟ یہِ کِتھ گژھِ؟ اگر یہِ حالت پٲدٕ گژھِ، تَمہِ پتہٕ خۄش گژھان۔ یِم ہسا یِمو پننہِ کلامہٕ رحمان رحیم کیٛاہ؟ تُہۍ چھِو تار لَبہِ گٔنٛڈِ منٛز کِنہٕ نہ، نہ، تٔمۍ کوٚر نہٕ۔ اَہَن۔ کٔرِو تَمہِ دۄہ پٮ۪ٹھ ناو سوٗز نہٕ سُہ فٲنی۔ تٔمی کَریو سُہ بَچہٕ ذرا۔ تٔمِس گٔے غلطی یِوان۔ پَتہٕ ییٚلہِ أمۍ جواب دیُت، ژٕ وَن تہٕ مےٚ تار کٔمۍ لوگ، سُہ کُس چھُ ژھانٛڈان؟ ہُمِس پوٚریو نہٕ اورٕ کِہیٖنۍ۔ دوٚپُس، ووٚن گوٚو، مےٚ ہسا لوٚگ تار، تُہۍ ؤنِو، حضرت شیخ صٲب، شیخ غلام۔ بیٚیہِ اگر سُہ بیٚیہِ زِندٕ گژھِ، تَمہِ ساتہٕ کیٛاہ گژھِ؟ تَمہِ ساتہٕ کیٛاہ گژھِ؟ ییٚلہِ تار لوٚگُن، پَتہٕ کوٚت گژھِ تَپارِ گژھِ؟ لہذا چھُ یوٚتام اِنسان سٕنٛز زِندگٲنی چھِ، ییٚلہِ شام ووتُس، ییٚمہِ عالمہٕ گوٚو، لوٚگُن تار۔ اَندَر چھُ بیٚیہِ پَکُن۔ یہِ تھَکہِ نہٕ۔ کیٛازِ تَتہِ چھُ بیٛاکھ عالم۔ اگر یُتھُے یوت آسہِ ہے، یِہوٚے عالم آسہِ ہے، تیٚلہِ مۄکلے۔ مطلب، تۄہہِ چھُو پَکُن یہِ، تۄہہِ چھُو جزا کیٛاہ؟ جزا و ثمرہ۔ باقٕے یُس زَن وَوُن تہٕ لونُن، یُس زَن وَونُک مُقام مۄکلیو، ییٚلہِ شام سَپدِ تہٕ وۄنۍ مۄکلیو، پَتہٕ یہِ توٚتام آسہِ پَنُن۔ اَکٕے بِچٲری۔ وۄنۍ چھِ اَسہِ خبر یور ووتمُت سالہ بَتہٕ کھیٚنہِ۔ پَتہٕ چھِ اَسہِ نٔو چیٖز۔ اَسہِ چھُ سالہ بَتہٕ۔ یہِ واتان باغس منٛز مَرنٕے، تہٕ مَرنٕے چھُ گژھُن۔ اَہَن حظ۔ بہٕ اوسُس دَپان، دوٚپُس، ژھاوان چھُ، اَسہِ چھُنہٕ دیُن مالَس۔ اَہَن حظ۔ ژےٚ کور اوسمُت، پَتہٕ چھُ وازوان چھُ تاوَن دَزان۔ پَتہٕ چھُنہٕ حِساب۔ اَہَن حظ، عام چھُ خیال اَکھ، تَتھ اوس شُمار منٛز۔ تٔمِس چھُ خبر آسان، تُہُنٛد فرمان تہٕ تورٕ چھُ سالہٕ وَتہِ۔ نہ چھُ سالہٕ وَتہِ۔ بیٛاکھ چھُ وجوٗدا گژھان توتہِ، یِتھ پٲٹھۍ یہِ چھُ ہمشیرٕ موتَس گٔیہِ نِندٕر۔ موتَس ہمشیرٕ گٔیہِ نِندٕر۔ گوٚو نِندرِ تہٕ موتَن گوٚمُت چھُ شیر یِکوَٹہٕ۔ نِندرِ منٛز چھِ آسان خبر آسان بہٕ کَتھ خوابَس منٛز کَپٲرۍ لوٚگُس، کَتھ چھُ۔ یِتھَے پٲٹھۍ آسہِ مےٚ۔ حدیث، من مات فقد قامت قیامت۔ قیامت۔ بہٕ چھُس با خدا وٕچھان اَپٲرۍ خواب راتَس۔ بیٚیہِ چھُ باسان الگ کُن صُبحٲے بانٛگ پَران۔ چھُس پریشٲنی منٛز۔ یہِ چھا مۄکلان؟ راتَس کُنُے خواب۔ الگٕے آسان۔ راتھ آو لۄکٹُے، کُنُے خواب نیران۔ خبر ژےٚ لاگہٕ نیٚنٛدرِ کاوَن۔ بیدٲری، ہا؟ بیدٲری حظ۔ اَتھ گژھِ مُقابلہٕ آسُن۔ خبر کیٛاہ؟ گۄڈٕنِچ کَتھ گژھِ بوزُن، أکِس جایہِ بوزُن۔ اَتہِ نہٕ مےٚ وٕچھ کُنُے خواب، خبر کُنی نیٚنٛدرا۔ کیٛاہ بیدٲری آ، کیٛاہ؟ وَنان ہُہ ژےٚ واتہِ، باقٕے وَنان ژٕ نہٕ کُنہِ بَکوان۔ صُبحن وۄتھان چھُ، تَتھ چھُ برابر یِوان۔ وۄنۍ کیٛاہ دُنیاہَس منٛز؟ وۄتھان کُن اَنان۔ وۄنۍ آیہِ أسۍ۔ کیٛاہ چھُ لَگان؟ کیٛازِ سُہ چون سون ہے، بہٕ کیٛاہ اَنُن؟ مگر لالا اکھ عرض اوس۔ حضور فرموو، مومن سٕنٛدِ خٲطرٕ چھُ موت اکھ تحفہٕ۔ ڈٲلۍ۔ مومن سٕنٛدِ خٲطرٕ چھُ موت اکھ تحفہٕ، ڈٲلۍ اکھ۔ أمِس چھِ کشمکش، بہٕ کر کرٕ پننِس رب العالمین سۭتۍ مُلاقات۔ پتہٕ مےٚ ہیوٗ اگر آسہِ تَسٕنٛدِ خٲطرٕ چھُ ثانی۔ اَدٕ کیٛاہ موسى الحبيب إلى الحبيب۔ دُنیا چھُ بدل۔ أمِس چھُ وصل کرُن پننِس ماجہِ سۭتۍ تہٕ لاگُن۔ تٔمِس چھُ آسان زبردست تڑپ، بہٕ کَرٕ نیرٕ ییٚمہِ، کیٛازِ فرمووُکھ، الدنيا سجن المؤمن وجنة الكافر۔ قالوا یہِ مومن سٕنٛدِ خٲطرٕ چھُ قٲد خان، چھُ آسان بہٕ کَرٕ نیرٕ۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنت۔ یہِ چھُ سمجھان یہِ دُنیا چھُ جنت۔ تَتہِ کیٛاہ وۄپَر اوس نہ پامُری۔ تیٚلہِ کَتھ پٮ۪ٹھ کٔرِو تُہۍ یہِ؟ یہِ چھا ترٛاویا یَلہٕ؟ تَپٲرۍ چھِ۔ نَتہٕ کَرِ اَسہِ خۄش یہِ پَنُن محفِل راوراوُن۔ مامٕتۍ مٔتِس دَپان حظ، زِنۍ مال اوس مامٕتۍ مُتان۔ مامہٕ صٲب۔ تٔمِس ییٚلہِ دوٚپُکھ، دوٚپُکھ، ژٕ حظ کالو بَلٲے چھُکھ۔ دوٚپنَس، خۄداے، یہِ کٔر مےٚ جَجَس نِش۔ مےٚ نہ خبرٕے، نیٚنٛدرِ مٔتِس ہے ہٮ۪کھ نہٕ اوٗنٛت۔ اگر سُہ بوٚڑ کھسہِ، مےٚ نہ خبرٕے، پَتہٕ اگر پَران۔ مےٚ کر ووٚنُن کالو بَلا؟ مےٚ نہ خبرٕے۔ مےٚ کر کوٚرمُت یَتھ؟ مےٚ سۭتۍ چھُنہٕ اَکھ کارٕے کوٚرمُت۔ احد نامہٕ چھُ۔ مےٚ نہ حظ خبرٕے۔ نیٚنٛدرِ مٔتِس ہے کانٛہہ دستخطا کٔرِتھ اوٗنٛت۔ یہِ فاروق فرموو رضی اللہ تعالیٰ عنہ حجر اسودس، فرموو، تَمہِ دۄہ اوس آسان نبی رحمت صلی اللہ علیہ وسلم۔ أمِس دوٚپُکھ، ژےٚ چھُے کَرٕنۍ صبر، نہ ژےٚ اَتہِ خٲر، نہ ژےٚ اَتہِ شر۔ اَتہِ گٔے جنابِ حضرت عمر۔ گۄڈٕنیتھ چھُ اَتھ منٛز سُہ امانت، یہِ اللہ سُنٛد۔ یعنی سُہ روحن ہُنٛد عہد نامہٕ، سُہ تہِ چھُ حضرت پیر رضی اللہ تعالیٰ عنہ۔ دَپان مےٚ درٛاو پَلو والُن دارِ تہِ۔ مےٚ دوٚپُس اوترٕ، ییٚلہِ بہٕ اَکہِ دۄہ اوترٕ یوت آس، وۄنۍ دوٚپُن، مےٚ یہِ تہٕ وۄنۍ دِمہٕ نظرا۔ دوٚپُن، جٔجیٖر کَتہِ چھِ؟ دوٚپُن، بہٕ چھُس چَوُر۔ دوٚپُن، اچھا، ژےٚ گوٚو اَنناوُن آبہٕ جٔجیٖر، مےٚ گوٚو یہِ مُشکِل، وۄنۍ آبہٕ جٔجیٖر۔ سورُے ووٚنُن مےٚ، دوٚپُن، نہ چٮ۪وان کانٛہہ، نہ کٕنان کانٛہہ۔ اوس مےٚ دوٚپُن، کیٛاہ تام روٗمہِ چھُ خراب۔ البتہ ہُہ ووٚن، وۄنۍ یہِ مٔنٛزۍ خۄدا مۄہنا کِنہٕ تیٚلہِ کیٛاہ؟ بس آسان، اَہَن سا، مےٚ دوٚپ، ژےٚ ما چھےٚ، مےٚ اوسُے پیٖر چٮ۪وان چرٕس۔ دوٚپُن، اچھا، اگر ژٕ وۄنۍ تیٚلہِ، دوٚپُن، ہتا یار، ژٕ کیٛاہ وَنان چھِ، مےٚ حظ ترٛوو یہِ سورُے، ژٕ ژاے نا چھُے نہٕ، ژےٚ چھُکھ وَنان وٕنکٮ۪س۔ اوترَے کوٚر مےٚ لاران، دوٚپُن، روز چھُنا روزی جماعت۔ اتھ بلایہِ منٛز وۄتھٕ مطلب۔ نتہٕ بہٕ چھُس روزان تتہِ بِہِتھ۔ خبر ژےٚ تہِ ما اوس۔ واریاہ ٲسۍ بِہِتھ۔ مقصد اوس کیٛاہ تام، لڑٲے اوس، بلکہِ مےٚ تھایہِ یاد، ووٚنمُت سورُے اِنسان۔ بہٕ چھُس وَنان وۄنۍ سورُے۔ تہٕ أتھۍ منٛز وٲتۍ تِم، یِم ووٚتھُم پَتہٕ تہٕ دوٚپُن، ہے، وۄنۍ حظ کٔرۍ زِ کٲم، کیٛاہ سا رَٹھا اَکھ تہٕ یہِ أنِو۔ دوٚپ، ہسا لَکہِ بٔدۍ لُکھ چھِ لالَس نِش یِوان، یہِ چھا سارنٕے نِش یِتھَے کٔنۍ واتان، یُس ہسا مےٚ نِش کوٚر ڈنٛڈا ہٮ۪تھ، تٔمِس بَگوُن ڈَب۔ ژےٚ اوسُے یِہوٚے ثبوٗت ییٚمہِ کَتھِ ہُنٛد۔ یہِ کیٛاہ؟ یہِ اوس یہِ۔ یہِ کیٛاہ؟ ژےٚ ووٚنُتھ نا وٕنۍ ہاو، مےٚ تہِ چھُس وٕچھان۔ یہِ چھُ گوٚمُت حضرت۔ ییٚمہِ ساتہٕ اَتھ بنٛد گژھان، یہِ چھِ پتہ اَتھ کیٛاہ۔ وٕنہِ اوس اَتھ کیٛاہ پانے اوس کامہِ برونٛٹھ وَنان یہِ۔ اَتھ چھَنہٕ پانے ووٚن۔ مےٚ چھُ اَکھ واقعہ تہِ حظ پَرُس تہِ گوٚمُت، بہٕ چھُس بٮ۪مار گوٚوُس، أمِس نِش ووتُس نہٕ کینٛہہ۔ سَخ بٮ۪مار، پونٛسہٕ تہِ اوس نہٕ مےٚ۔ تَمہِ پَتہٕ گٔے کٲم، یِم چھِ مےٚ ہاپَس منٛز نِوان۔ وٲلۍ تہِ تہٕ یہِ دَپان چھِم، "وۄتھ سا، ژٕ کر سا یَتھ کیٖرِس پٮ۪ٹھ سرٛان۔" یِم چھِ آسان، تَم چھِ آسان أمِس نَپ نَپ کَران۔ کٔمِس؟ یِم اَتھٕ ترٛاوان تھَپھ۔ وۄنۍ کیٛاہ نِیہِ موج؟ تٔمِس چھُ وَنان، "یہِ نہِ سا پَگاہ کیٖرِس پٮ۪ٹھ، کَرناوُن سرٛان۔" بہٕ چھُس گژھان تَتھ کیٖرِس پٮ۪ٹھ، بہٕ چھُس کَران، صُبحَس چھُس بہٕ وۄتھان، نہ چھُ دودٕے آسان تہٕ نہ چھُ۔ پَتہٕ چھُس بہٕ یِمَن نِش یِوان، ووٚنمَس، مےٚ حظ چھُ کیٛاہ تام واقعہ۔ کیٛاہ بچو؟ نظر چھِنا آسان۔ یوٚتامَتھ وٕنیُک تام تجرُبہٕ عمل چھُ، یوٚتام نہ حظ، کَتھ کرناوان یِمَے۔ یہِ چھُ وٕنکیٚنَس ییٚمہِ خۄش قسمتی سۭتۍ أمِس أسۍ یہِ برونٛٹھ کَنٮ۪تھ کینٛہہ کلام چھُ وَنان، أسۍ تَتھ چھُ ساروی کھۄتہٕ بوزُن شرف۔ یہِ چھُ پانٕے خۄش۔ مگر برونٛٹھ اوس أمِس تَمہِ وقتہٕ دَرِ نہٕ کٕہٕنۍ تہِ۔ وٕنکیٚنَس چھِ سٲنی خۄش قسمتی کہِ یِتھِس حِسابَس منٛز أمِس چھُ کانٛہہ سلام کَرُن یا اَسہِ یِتھٮ۪ن خراب اِنسانَن تَمیُک شرح کَرُن۔ ترٛےٚ مےٚ بیٚیہِ ساتہٕ یوٗرۍ۔